وُنیُک تانۍ یہِ اَسہِ لَبنہٕ آو زِ أمِس خٕلاف چھِ اَسہِ سٕپرٛیَس کینٛہہ کٔرمٕژ ڈِوایِس، یہِ اَسہِ پَرسُچ تجرُبہٕ تہِ گوٚو. اَسہِ ووٚن گۄڈَے زٔمیٖندارَن زِ ییٚمہِ ساتہٕ ہَسا تُہۍ تِلہٕ سٕپرے چھُو کَران، تِلہٕ سٕپرے چھُ یِمَن کَران ییٚلہِ 4 ڈِگری ٹٮ۪مپریچَر، راتُک ٹٮ۪مپریچَر پٔتمٮ۪ن 2-3 رٲژَن ہُنٛد ٹٮ۪مپریچَر 4 ڈِگری ہیوٚر آسہِ، تہٕ تُہۍ ہیٚکِو سا تِلہٕ سٕپرے کٔرِتھ. سُہ چھُ نارمٔلی یِوان اَسہِ، اگر بہٕ وۄنۍ کیلنڈَر یِیَرَس منٛز سۄ کَتھ کَرٕ، سُہ چھُ نارمٔلی یِوان 1st or 2nd week آف مارٕچ. ییٚمہِ ساتہٕ ووٚن اَسہِ تِمَن نَسا یُتھُے تُہۍ اَکھ ہَفتہٕ، کیٛازِکہِ آز چھو تۄہہِ پَیی آز چھُ موسمُک حال نَنان اَکھ ہَفتہٕ برونٛٹھ، تہٕ یُتھُے تۄہہِ سٕپرے آسہِ کَرُن ایچ ایم او تیٖل سٕپرے آسہِ کَرُن، اَکھ ہَفتہٕ برونٛہہ کٔرۍزیو تُہۍ سایپَر میتھرِن سٕپرے، مگر ڈایریکٹِڈ اگینسٹ ٹرٛی ٹرٛنٛکٕس، یُس زَن ٹرٛی ٹرٛنٛک چھِ تِمنٕے خٕلاف، تِمنٕے گۄڈَن منٛز کٔرۍتو تُہۍ سایپَر میتھرِن سٕپرے. تہٕ تَمہِ پَتہٕ یُس زَن اَکھ ہَفتہٕ چھُ، تَمہِ پَتہٕ ہیٚکِو تُہۍ اَکہِ ہَفتہٕ پَنُن تِلہٕ سٕپرے، یہِ اَسہِ پَنُن پرٛوگرام چھُ سٕپرے شڈوٗلَس منٛز یِم یِم کیمِکَل چھِ اَسہِ تِم پٔکۍ کٔرِو تُہۍ. مےٚ وٕچھ وۄنۍ پَنٕنہِ جایہِ یِمَن یِمَن باغ والیو، یِمو یِمو سانیو زٔمیٖندار بایو یہِ سٕپرے کوٚر، سایپَر میتھرِنُک یہِ سٕپرے کوٚر، تِمَن منٛز چھُ آز 99% کَنٹرول، تِمَن گوٚو نہٕ پیسٹ یِتھ پٲٹھۍ آز حال چھُ باقیَن باغَن منٛز، تِمَن گٔے نہٕ سُہ حالت کِہیٖنۍ. تَتھ منٛز کینٛہَن باغَن منٛز اوسُس بہٕ اوترٕ تہِ، مےٚ وٕچھ آلموسٹ کُنہِ جایہِ 95-90% کَنٹرول، کُنہِ جایہِ 98% کَنٹرول، مٲنۍ تو اوس، بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ کِہیٖنۍ گوٚو 100% گوٚو کَنٹرول، کینٛہہ اوس مگر سُہ اوس اِکا دُکا، زیادٕ تہِ وٕچھ نہٕ مےٚ کینٛہہ، مےٚ وٕچھ کُلۍ صاف ٲس. تَمہِ پَتہٕ ٲسۍ أسۍ تھٲیمٕتۍ کینٛہہ سٕپرٛیز یِم اَسہِ پِنٛک بَڑٕ خٲطرٕ چھِ، ییٚمہِ ساتہٕ گۄلٲبۍ ٹیوٚنٛڈ چھُ نیران، ییٚمہِ ساتہٕ مَٹر دانا سُم چھُ ژوٗنٛٹھ بَنان، ییٚمہِ ساتہٕ پَتہٕ ڈوٗنیو سُم چھُ ژوٗنٛٹھ بَنان، اَسہِ ٲسۍ یِمَن فِنالجِکَل سٹیجَن پٮ۪ٹھ تہِ تھٲیمٕتۍ کینٛہہ سٕپرٛیز، تِم سٕپرے یِم نہٕ اَسہِ نارمَل سٕپرے شڈوٗلَس منٛز چھِ کینٛہہ، بِکاز اَسہِ کٔر یہِ ایڈہاک ایڈوایزری اِشوٗ یوٗنیورسٹی سایڈٕ، کیٛازِکہِ یہِ اوس اَمہِ علاوٕ سٕپرے شڈوٗل وَرٲے تہِ ٲسۍ یِم کیمِکَل تِمَن تِمَن جایَن سٕپرے کَرٕنۍ ییٚتہِ اَسہِ یہِ لیٖک ماینَر پرٛابلِم گٔے. تہٕ یِمو یِمو سانہِ ایڈوایزری پٮ۪ٹھ زیادٕ عمل کوٚر، اَتھ پٮ۪ٹھ دِمہٕ بہٕ زیادٕ، یِمو زیادٕ مٲنۍ تو تُہۍ مَٹر دانہٕ وِزِ یہِ حظ یہِ سایپَر میتھرِن کلور پاتہِ فاسٹ اَکھ کَمبِنیشَن اَکھ یِوان، یِمو سُہ سٕپرے کوٚر تِمَن گوٚو کَنٹرول. مگر بَدقٕسمٔتی چھِ اَکھ چیٖز حظ یہِ مےٚ تہِ وٕچھ اوترٕ پٮ۪ٹھ، ساروی باغ والیو چھُنہٕ سٕپرے کوٚرمُت کِہیٖنۍ حظ. اِوٕن مےٚ تہِ چھِ فون یِوان آز اَکثر چھِ مےٚ دۄہَس منٛز 4-5 فون یِوان اَمہِ ایریا پٮ۪ٹھ، شُپیَن، کۄلگوم اینٛڈ اننت ناگ، تہٕ بہٕ چھُس تِمَن وَنان پوٚز حظ ؤنۍزیو تُہۍ سٕپرے چھُو حظ تۄہہِ کوٚرمُت، تِمو ووٚن نہ حظ أسۍ چھِنہٕ سٕپرے حظ کوٚرمُت، اَسہِ چھُ وۄنۍ کَرُن گۄڈنیُک سٕپرے. وٕچھ حظ تُہۍ وٕچھِو پانَے گۄڈنِچ جَنریشَن ڈایپازِنٛگ پیوٗپا تہِ منٛز درٛاو یہِ، بالین کیوٚم تہِ درٛاو، تٔمۍ ترٛٲے ٹھوٗل تہِ، وَنہِ آو اَسہِ نوٚو وٕنۍکٮ۪س کھۄڈکیوٚم تہِ یِمَن بلاچَن منٛز، گوٚو أمِس گٔے اَکھ پُے گٔے أمِس کَمپٕلیٖٹ، یَتھ جَنریشَن چھِ وَنان، یہِ چھُ وۄنۍ دٔیمہِ جَنریشنُک کُل نَمان، یا کُنہِ کُنہِ جایہِ مےٚ ہٮ۪کہٕ بہٕ یہِ تہِ ؤنِتھ زِ ترٛیٚیِم جَنریشَن تہِ مہ آسہِ. گوٚو وۄنۍ چھِ اَسہِ وٕنۍکٮ۪س کینٛہہ باغ وٲلۍ وَنان اَسہِ ہَسا چھُ گۄڈٕ وٕنہِ سٕپرے وۄنۍ کَرٕنۍ، وٕچھَس سُہ چیٖز چھُنہٕ ٹھیٖک کِہیٖنۍ حظ. کیٛازِ ییٚمہِ ساتہٕ اَسہِ ووٚن اَسہِ چھِ ٹایمِنٛگ ٲس اَسہِ تھٲومٕژ سٕپرے یَن، وٕچھ حظ سِکیبَس چھُ اَکھ پٔٹِکیوٗلَر ٹایم سٕپرے کَرنُک، مایٹَس تہِ چھُ پٔٹِکیوٗلَر ٹایم اَکھ سٕپرے کَرُن، یِتھ پٲٹھۍ کُلۍ تیٖلَس چھُ اَکھ پَنُن پٔٹِکیوٗلَر ٹایم، یِتھ پٲٹھۍ اوس اَسہِ یِمَن چیٖزَن یِمَن سٕپرٛیَن تہِ تھوٚمُت اَکھ پٔٹِکیوٗلَر ٹایم سٕپرے کَرنُک، یُس بَدقٕسمٔتی سان یِمَن باب سٲنی بَدقٕسمٔتی چھِ باغ والیو چھُنہٕ سٕپرے کوٚرمُت کِہیٖنۍ. اَکثر وٕچھِو تُہۍ تِہنٛدی باغ چھِ آز زیادٕ اِنفیسٹِڈ ساوُتھ کَشمیٖرَس منٛز، یِمو نہٕ سٕپرے کوٚر کِہیٖنۍ، یِمو وۄنۍ وۄنۍ سٕپرے کٔرۍ، بہٕ وَنہٕ کوٚرُکھ نہٕ کِہیٖنۍ، آ کوٚرُکھ وۄنۍ سٕپرے جَسٹ اَکھ ہَفتہٕ یا 10 دۄہ برونٛٹھ کوٚرُکھ سٕپرے، تِمَن منٛز چھِ یِم زیادٕ پرٛابلِم گٔے وٕنۍکٮ۪س. وۄنۍ چھُ اَکھ چیٖز حظ، یہِ چھُ کٔمنِٹی لٮ۪ولہِ پٮ۪ٹھ کَرُن، بہٕ زَن مےٚ کٲنٛسہِ باغ وٲلۍ کوٚر سٕپرے، وۄنۍ چھُ تٔمِس ہَمساے باغ وول، تٔمۍ کوٚر نہٕ سٕپرے کِہیٖنۍ، ہُم سُنٛد سٕپرے آیہِ نہٕ فٲیدَے کانٛہہ کَرٕنۍ، کیٛازِکہِ أمِس چھِ وِنٛگٕس، یہِ ہیٚکہِ اَکہِ جایہِ پٮ۪ٹھ بیٚیہِ جایہِ گٔژھِتھ، یِم بیٚیہِ وٲلۍ باغ وٲلۍ نہٕ سٕپرے کوٚر کِہیٖنۍ تٔمِس آسہِ اِنفٮ۪سٹیشَن ہاے، تٔمۍ سٕنٛدِ پٮ۪ٹھ گژھِ مایگرٛیٹ ٹُو تٔمِس باغ وٲلِس ییٚمِس سٕپرے کوٚر تہِ، گوٚو دیٹ میٖنٕز یہِ چین آف سایکٕل یُس زَن أمۍ سُنٛد لایف سایکٕل یُس أسۍ برٛیک ٲسۍ یَژھان کَرٕنۍ، پھٕٹراوُن ٲسۍ أسۍ یَژھان لایف سایکٕل کُنہِ تہِ جایہِ، سُہ گوٚو نہٕ اَسہِ کامیاب مُکمل کِہیٖنۍ حظ، کیٛازِ اَڑیو کوٚر نہٕ سٕپرے کِہیٖنۍ. بہٕ چھُس بار بار یہِ کَتھ وَنان، وٕچھ حظ یہِ چھُ کٔمنِٹی لٮ۪ولہِ پٮ۪ٹھ سٕپرے کَرُن، کٔمنِٹی لٮ۪ولہِ پٮ۪ٹھ گوٚو بہٕ زَن مانہٕ کُنہِ ایریاہَس منٛز چھُ 100 کَنال زٔمیٖن، یا تُہۍ مٲنۍتو کُنہِ گامَس منٛز چھِ 100 گَرٕ بَسان، بہٕ چھُس مِثال دِوان، اینٛڈ سارنٕے گَرٕ والٮ۪ن چھِ باغ تہِ، اگر یِم سٲری سٕپرے کَرَن، وۄنۍ وَنہٕ نہٕ بہٕ اَکی دۄہ مۄکلاوَن یِم سٕپرے نوٚو، وِدِن 3-5 ڈیز یا أکِس ہَفتَس تانۍ تہِ سٲرٕے کَمپٕلیٖٹ سٕپرے گژھِ نہٕ أمِس کیٚمِس خٕلافَس، یہِ سایکَل ہٮ۪کو نہٕ أمۍ سٕنٛدِس پھٕٹرٲیِتھ کِہیٖنۍ، یہِ چین گژھِ نہٕ برٛیک کِہیٖنۍ. کیوٚم کَمہِ ساتہٕ چھُ کَنٹرول گژھان؟ ییٚلہِ أمۍ سٕنٛز وَنریبٕل، أمۍ سٕنٛز کَمزور سٹیج چھِ أسۍ رَٹان، أمِس چھِ أسۍ سٕپرے کَران. بہٕ چھُس پَن پوپرَس پٮ۪ٹھ، بہٕ زَن وۄنۍ پنٛنہِ ساینَسٕچ کَتھ اَکھ، اینٹومالجی منٛز چھِ أسۍ وَنان أمِس چھِ أسۍ سٕپرے کَرٕنۍ کُنہِ مخصوٗص ٹایمہٕ وِزِ. پَن پوپر بَنیو
پتہٕ ؤنِو تُہۍ أمِس سپرے کَرو، سُہ چھُ آلموسٹ نیٚکٕسٹ ٹُو اِمپاسِبٕل زِ یُس زَن اَڈَلٹ سٹیج چھُ، یۄس فٕلایِنٛگ سٹیج چھِ، یۄس وٕڑان چھِ، تٔمِس کٔرِو تُہۍ سپرے، مگر سۄ سپرے روزِ نہٕ تیٖژ کامیاب کینٛہہ یوٗتاہ أمِس اِمیچور سٹیج، اِمیچور زَن سٹیج زَن چھِ أمِس کھۄڑکیوٗ، یا وٕنکیٚسٕے وَنہٕ بہٕ أمۍ سٕنٛز لیٖو مایرَسَس سٹیج چھِ وٕنکیٚس اَکھ سُہ کھۄڑکیوٗ یُس بلاچَس أنٛدرٕ چھُ روزان. گوٚو یہِ سٹیج چھِ اَسہِ زیادٕ وٕنکیٚس وَنریبٕل، أمِس ہٮ۪کو أسۍ کیٚمِکَل سپرے کٔرِتھ، یہِ ہٮ۪کون أسۍ بلاچَس أنٛدرٕے مٲرِتھ حظ اَصٕل پٲٹھۍ. وۄنۍ چوٗنٛکہِ اگر بہٕ اَتھ نٮ۪سبَت کَرٕ ہۄ کَتھ ییٚمہِ ساتہٕ أسۍ پَن پوپُر درٛاو تَمہِ وِزِ کَرو سپرے، تَمہِ ساتہٕ گژھِ نہٕ اَسہِ تیوٗت ڈِزایِڈ کِل یوٗتاہ أسۍ مارُن چھِ یَژھان سُہ تیوٗتاہ ہٮ۪کو نہٕ أسۍ مٲرِتھ کِہیٖنۍ حظ. تَوَے ٹایمِنٛگ آف دِ سپرے اِز ویری اٮ۪سٮ۪نشَل، یہِ چھُ واریاہ ضٔروٗری ٹایمِنٛگ آف دِ سپرے، کیٛازِکہِ ییٚمہِ ساتہٕ اَسہِ کانٛہہ سپرے ٹایم کٔر، کانٛہہ سپرے ووٚن اَسہِ ییٚمہِ ساتہٕ حظ کَرو أسۍ، گوٚو تَمہِ سۭتۍ حظ چھِ اَسہِ ذہنَس منٛز آسان نَسا اَمہِ ساتہٕ آسہِ أمِس یہِ سٹیج، أسۍ ہٮ۪کون یہِ مٲرِتھ حظ. وٕچھ حظ اَمہِ پَتہٕ ژاو یہِ وٕنکٮ۪س پیوٗپَل سٹیج منٛز. پیوٗپَل سٹیج چھِ آسان أکِس کیٚمِس حظ، یہِ چھِ آسان نیٚبٕرۍ کِنۍ کَورِنٛگ اَکھ، یہِ چھُ کَوَر اَکھ، سُہ کَورَس منٛز بیٚیہِ چھُ آسان یہِ رٮ۪سٹِنٛگ سٹیج، اَتھ منٛز چھِ کیٚنٛہہ باقٕے یہِ ڈٮ۪ولَپمٮ۪نٛٹ قۄدرَتَن تھٲومٕژ کیٚنٛہہ ڈٮ۪ولَپمٮ۪نٛٹ، یہِ چھُ کَمپٕلیٖٹ کَران. تُہۍ مٲنِو کھۄڑکٔمِس چھُ پَن پوپُر نیران، یہِ کھۄڑکٔمِس پَن پوپُر نیرنہٕ خٲطرٕ چھِ کیٚنٛہہ آسان أمِس ڈٮ۪ولَپمٮ۪نٛٹ ضوٚرَتھ، سُہ چھُ یہِ أتھۍ رٮ۪سٹِنٛگ سٹیج منٛز کَران ییٚمہِ ساتہٕ یہِ شیٚنٛگِتھ چھُ آسان، یہِ چھُ قۄدرَتَن تھوٚمُت أمِس. اَتھ سٹیجَس منٛز چھُ یہِ مارُن مُشکِل، کیٛازِ یُس أمِس کَوَر چھُ نیٚبٕرۍ کِنۍ آسان، یُس کیسِنٛگ چھِ آسان پیوٗپَل کیسِنٛگ، اَتھ منٛز پٮ۪نِٹرٛیٹ گژھُن أکِس اَکھ کیٚمۍ دَوا سُنٛد یہِ چھُ واریاہ مُشکِل، بے نٮ۪سبَت کہِ اگر یہِ ٹھوٗلہٕ سٹیجَس منٛز آسہِ یا کھۄڑکیٚمۍ سٹیجَس منٛز آسہِ، تَتہِ چھُ واریاہ آسان یہِ اَسہِ خٲطرٕ مارُن. تَوَے ییٖژاہ تہِ پریشٲنی گژھِ ہے نہٕ کِہیٖنۍ، یہِ پریشٲنی گٔے أسۍ تیٚلی ییٚلہِ واریاہو باغہٕ والیو واریاہ کیٚنٛہہ سپرے کِرٛٹِکَل سپریز مِس کَرٮ۪کھ، حالانٛکہِ وۄنۍ چھِ سٲری سپرے کَران. چوٗنٛکہِ أکیٛاہ آز تہِ سوٗز مےٚ یہِ اٮ۪ڈوایزری، یہِ اٮ۪ڈوایزری چھو تۄہہِ نِش تہِ وٲژمٕژ حظ، اٮ۪ڈوایزری سوٗز مےٚ آز تہِ یِمَن باغ والٮ۪ن، تُہۍ تہِ ٲسِو ڈِسٹرٛبیوٗٹ کَران خٲطرٕ، تَتھ منٛز تھٲیِو اَسہِ بیٚیہِ کیٚنٛہہ کیٚمِکَل اٮ۪ڈ کٔرِتھ، یُس اوترَے أسۍ 3-4 دۄہ برونٛٹھ ٲسۍ اٮ۪ڈوایزری اِشوٗ کٔرِتھ، تَتھ منٛز تھٲیِو اَسہِ کیٚنٛہہ کیٚمِکَل بیٚیہِ تہِ حظ، تَتھ منٛز تھٲیِو سِنتھٮ۪ٹِک تہٕ کۄنٹیکٹ، کۄنٹیکٹ پویزَنَس تہٕ ایز ویل ایز سِنتھٮ۪ٹِک سوری سِسٹَمِک، سِسٹَمِک تہِ تھٲیِو اَسہِ تہٕ کَنٹیکٹ دۄشوَے تھٲیِو اَسہِ اَتھ منٛز، کیٛازِکہِ یہِ چھُ وٕنکٮ۪س بلاچَس أنٛدرٕ، أمِس گژھِ سِسٹَمِک اِنسٮ۪کٹِسایڈ واریاہ اَصٕل وٕنکٮ۪س. کَنٹیکٹ تھوٚو اگر یہِ بلاچ نٮ۪بَر تہِ نیرِ، کَنٹیکٹ پویزَن آسہِ نیٚبٕرۍ کِنۍ، کَنٹیکٹ کیٚمۍ دَوا آسہِ، یہِ ہیٚکہِ تٔمِس دۄشوَے مٲرِتھ حظ. مگر یُس اَسہِ نٔو اٮ۪ڈوایزری تہِ اوترٕ دِژَس، تہٕ بہٕ چھُس بیٚیہِ تُہٕنٛدِ وَسالَت یِمَن پنٛنٮ۪ن باغہٕ والٮ۪ن وَنان، مہربٲنی کٔرِتھ یُس تہِ اَسہِ یۄس اَسہِ اٮ۪ڈوایزری چھِ دِژمٕژ، یِم اَسہِ اٮ۪ڈہاک رِکَمنڈیشَن دِژمٕژ، اَتھ منٛز چھِ أمِس کیٚنٛہہ کیٚمۍ دَوا تھٲمٕتۍ، اَتھ پٮ۪ٹھ کٔرۍتو پوٗرٕ پٲٹھۍ فالو. یُس اَسہِ وٕنکیٚس یہِ اٮ۪ڈوایزری دِژ، یہِ چھِ فار کیٚنٛہہ مے تہٕ جوٗن کِس رٮ۪تَس، أسۍ کَرو یہِ اَسہِ اَسہِ پنٛنہِ جایہِ کیُتھ روٗد اَسہِ اَمیُک کَنٹرول. جُلاے اگست سٮ۪پٹَمبَر خٲطرٕ دِمو أسۍ پَتہٕ نٔو اٮ۪ڈوایزری، مے بی یِمو یِمَن کیٚمِکَلَن ہُنٛد روٗد اَسہِ واریاہَن کیٚنٛہَن کیٚمِکَلَن ہُنٛد آسہِ واریاہ اٮ۪نکوریجِنٛگ رِزَلٹٕس، تِمو ہَسا کٔر اَصٕل کٲم فیٖلڈَس منٛز، کِل تہِ گوٚو اَصٕل، سو أسۍ ہٮ۪کو تِم کَنٹِنیوٗ کٔرِتھ. اَسہِ کٔرۍ کیٚنٛہہ نٔے کیٚمِکَل تہِ اِنٹرٛڈیوٗس یَتھ منٛز یُس اَسہِ اوترَے دِژ اَسہِ اٮ۪ڈوایزری، مگر یہِ گژھِ تیٚلہِ مُمکِن، یہِ سون پرٛوگرام گژھِ تیٚلہِ کامیاب ییٚلہِ زٔمیٖندار بوج تہِ اَسہِ سۭتۍ ساتھ دی، ساتھ کَتھ رنٛگَس منٛز، ییٚمہِ ساتہٕ أسۍ وَنو تٔمِس سپرے کَرُن، سُہ کٔرۍتَن تَتھ ٹایمَس پٮ۪ٹھ سُہ مہربٲنی کٔرِتھ سُہ سپرے.